السلام علیکم، اُمید چھِ مےٚ زِ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَران أکِس اہم واقعس مُتعلِق کَتھ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن پیرنٹن تہٕ تِہنٛدٮ۪ن بچن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ سوشل میٖڈیاہَس پٮ۪ٹھ چھُ وٕنکیٚس اکھ پوسٹ واریاہ تیزی سان وایرل چلان، یَتھ منٛز زن اکھ کشمیٖرُک ٹیٖن ایج لڑکہٕ چھُ پنٕنۍ سٹوری کران شیئر، یَتھ منٛز سُہ وَنان چھُ 10th تہٕ 12th کِس ایگزامن منٛز ٹاپ کرنہٕ پتہٕ ییٚلہِ سُہ پنُن خواب پوٗرٕ کرنہٕ خٲطرٕ گرِ نٮ۪بر درٛاو، تَتہِ کِتھ کٔنۍ بَنیو سُہ ڈرگ ایڈِکٹ۔ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھُ وٕنکیٚس اکھ پوسٹ واریاہ تیزی سان وایرل، یُس زن کشمیٖر کِس أکِس ٹیٖن ایج لڑکہٕ سُنٛد چھُ، یَتھ منٛز سُہ وَنان چھُ، 10thس منٛز چھِ ٲسمٕتۍ تٔمِس 95% مارکس، 12thس منٛز تہِ چھِ ٲسمٕتۍ تٔمِس 85 پلس پٔرسنٹیج۔ تَمہِ پَتہٕ چھُ یہِ پَنُن خواب، یعنی ڈاکٹر بَننہٕ خٲطرٕ ٹیوٗشن سینٹر کوٚرمُت جویِن۔ تَتہِ چھُ روٗدمُت أکِس روٗمَس منٛز ڈیرَس، تہٕ اَتہِ چھِ ٲسمٕتۍ تٔمِس بیٚیہِ تہِ کینٛہہ روٗم میٹ، یِمو یہِ وارٕ وارٕ ہیٚچھنومُت چھُ گۄڈٕ سموکِنٛگ کَرٕنۍ۔ تَمہِ پَتہٕ چھُ یِمو نیوٗمُت أکِس پارٹی منٛز، تَتہِ چھُ یِمو ووٚنمُت أمِس، "ژٕ کَر اَکہِ لَٹہِ ڈرٛگ، پَتہٕ مہ کَر ژٕ زٕہٕنۍ۔" یہِ لڑکہٕ چھُ وَنان اَتھ سٹوری منٛز، اَکہِ لَٹہِ نشہٕ کرنہٕ پَتہٕ لٔج نہٕ مےٚ پانَس تہِ پَیی بہٕ کِتھ کٔنۍ بَنیوس اَمہِ چیٖزُک ایڈِکٹ۔ اَمہِ پَتہٕ چھُ یہِ لڑکہٕ وَنان، کِتھ کٔنۍ لٔگۍ مےٚ گرِکٮ۪ن پَتہٕ زیادٕ زیادٕ پونٛسہٕ ہیٚنۍ دۄہ کھۄتہٕ دۄہ۔ تہٕ وۄنۍ ییٚلہِ مےٚ ٹیوٗشن مۄکلو کٔرِتھ، وۄنۍ ییٚلہِ مےٚ ایگزام نزدیٖک ووت، ییٚلہِ مےٚ ایگزام دیُت، مےٚ آیہِ خٲلی تَتھ منٛز 60 مارکس، ییٚمہِ کہِ وجہ سۭتۍ میٲنۍ گرِکۍ تہِ شاک گٔے۔ اَمہِ کہِ وجہ سۭتۍ چھِ أہنٛدٮ۪ن گرِکٮ۪ن تہِ لٔجمٕژ پَتہ، یہِ کیٛاہ چھُ اوسمُت تَتہِ ڈیرَس پٮ۪ٹھ کران۔ پَتہٕ چھِ یِمو یہِ سوٗزمُت ریہیبلِٹیشن سینٹر، تَتہِ چھِ أمۍ یہِ ڈرٛگ ژھُنمُت ترٛٲیِتھ، مگر پَتہٕ چھِ وَنان یہِ اینڈَس، مےٚ کٔرۍ پننہِ زندگی ہٕنٛدۍ قۭمتی ؤری ضایع۔ یہِ ویٖڈیو چھُ تِمن سارنٕے پیرنٹن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، یِم زن پننٮ۪ن بچن چھِ فُل فریڈم دِوان۔ پتہٕ چھِنہٕ تِم اَکہِ لٹہِ تہِ نظر دِوان، یہِ بچہٕ ما چھُ اَمہِ چیٖزُک غلط فٲیدٕ تُلان۔ دوستو، تُہنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام تام چھِ تۄہہِ سارنٕے اللہ حافظ۔